ڈاٹھو بَچو اَسَلام علیکُم بَچو أسۍ چھِ سٔتمہِ تُہۍ چھِو سٔتمہِ جمٲژ ہِنٛدۍ بَچہِ أسۍ پَرو کٲشِر کِتاب سبق نمبر 2 ییٚمیُک ناو چھُ سُیا عنوان چھِ سوالَن ہٕنٛدۍ جواب سوال نمبر 1 راز اونتی ورمَن کیٛازِ اوس دِل ملوٗل روزان جواب لوٗکَن ہٕنٛز پرٛاپَر جایی کانٛہہ چھَنہٕ وول یہِ راز اوس ہمیشہٕ دِل ملوٗل روزان تِکیٛازِ پرٛٮ۪تھ ؤہری اوس وَہرٲژ منٛز ویٚتھِ آب ہُران حدٕ کھۄتہٕ زیادٕ آب اوس دوٗر دوٗر تام زٔمیٖنَس آوراوان سوال نمبر 2 سہلابو سۭتۍ کیٛاہ نۄقصان اوس لوٗکَن واتان جواب سہلاب ٲسۍ فصلَس مالَس جادادَس لَرٮ۪ن تہٕ چاروایَن تباہ کَران سوال نمبر 3 چھِ سوالَن ہٕنٛدۍ جواب بوٗزِتھ کیٛاہ ووٚن رازَن سُیاہَس جواب سوالَن ہٕنٛدۍ جواب بوٗزِتھ بیوٗٹھُس دِلَس زِ یہِ شخص چھُنہٕ پاگل یہِ ہیٚکہِ ضروٗر کیٚنٛہہ نَتہٕ کیٚنٛہہ رُتُے کٔرِتھ رازَن مٔژرٲوۍ خزانَن بار سُیاہَس دوٚپُن زِ خرچاو کوتاہ خرچاوَکھ مگر سہلابَس پھِر گَنٛڈ سوال نمبر 4 سُیاہَن کیٛازِ چھِکھ دیار ؤتھِ منٛز جواب تِکیٛازِ لوٗکھ ٲسۍ تنٛگ دَس دیارَن ہٕنٛدۍ مارٕ مٔتۍ ؤتھۍ بیل لوٚنہِ پَجہِ پَجہِ ہٮ۪تھ تہٕ ؤتھِ منٛز تہٕ دِتُکھ لیٚمبے سیٚکہِ تہٕ باجرِ دٔپۍ زِ زوٗل ؤتھِ ہُنٛد ژوٚک تام کھوٚنُکھ ؤتھِ منٛز یُس وٲنٛسہِ وادَن پٮ۪ٹھ مَلبہٕ سَمیومُت اوس سُہ کھولُکھ بٔٹھِس پٮ۪ٹھ سوال ؤتھِ پاز لَگنہٕ سۭتۍ کِتھ کٔنۍ لوٚگ سہلابَس گَنٛڈ جواب ییٚلہِ ؤتھۍ پاز لوٚگ یَکدَم ووٚتھ آب تہٕ سہلاب گوٚو زَن تہِ غٲب یُس زٔمیٖن سہلابَن آورومٕژ ٲس سُہ درٛاے نٔنۍ سوال نمبر 6 وزیٖر بٔنِتھ کَم کامہِ کَرِ سیاحَن جواب وزیٖر بٔنِتھ کٔرۍ سیاحَن زِراعتَس ترقی دِنہٕ خٲطرٕ واریاہ زَبر کامہِ زٔمیٖن سَگوَن باپَتھ کھَنناوٮ۪ن لۄکچہِ بَجہِ کۄلہٕ پہٲڑی علاقو منٛز پَکَن واجنہِ کۄلَن دیونٲوِن کَنٮ۪ن ہٕنٛدۍ سُتھ یُتھ بالو تہٕ وٕڈرو پٮ۪ٹھ پَسہِ ؤسِتھ یَنہٕ سۭتۍ آبَس ٹھوٚر لَگہِ بَچو باقٕے سوال کَرو أسۍ صُبحَس اِنشاء اللہ اَسَلامُ علیکُم